از چھِ سانٮ۪ن مسجدن اندر بچہِ یِوان ژٔلراونہٕ۔ از چھِ سانٮ۪ن مسجدن اندر بچن یِوان روب کرنہٕ۔ تِم ییٚلہِ لۄکچارس منٛز چھِ مسجد منٛز یِوان، اگر تِم صفو منٛز پھیرِ ہن، کوئی حرج نہیں تھا، کوئی معاملہ نہیں تھا، بلکہ یہ ہمارا مستقبل تھا۔ اس پہ ہمیں زور دینا لازمی اور ضروری بنتا ہے۔ کٔرِن یِم شور، امامس برونٛٹھ کِنۍ پٔکِن، ژےٚ برونٛٹھ کِنۍ پٔکِن، مٲلِس کھسِن نمازِ دوران شانن پٮ۪ٹھ، سجدس دوران شانن پٮ۪ٹھ۔ تُلان اوس پننٮ۪ن نواسین محمد رسول اللہ صلی اللہ علیہ وسلم۔ نمازِ دوران ٲسۍ پننٮ۪ن دوشے مقدسن پٮ۪ٹھ پننٮ۪ن نواسین رٹان۔ جناب نبی برحق صلی اللہ علیہ وسلم۔ مسلمانو، سٲنۍ بچہِ چھِ مٲنٛزِ رٲژن منٛز گٮ۪وُن بوزان، تِم چھِ باقٕے باقٕے چیٖز وٕچھان، تِم چھِ بوٚڑ گٔژھِتھ یِہوٚے کردار اپناوان۔ اگر تِم أسۍ مسجد منٛز انہو، پتہٕ بوزن سورہ رحمانٕچ تلاوت، پتہٕ بوزن سورہ یاسینٕچ تلاوت، پتہٕ بوزن سورہ بقرہٕچ تلاوت، تِہنٛدٮ۪ن گوشن تام واتہِ بچپنس منٛزٕے قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تہِ دیٖن تُہۍ بٲیِو، ییٚلہِ تہِ منہج تُہۍ ہیٚچھنٲیِو، پننِس مستقبلس کٔرۍزیو منتقل یِہوٚے فکر تہٕ یِہوٚے منہج۔ تیٚلہِ چھِو تُہۍ زِندٕ، تیٚلہِ چھِو تُہۍ باقٕے، تیٚلہِ چھِو تُہۍ وفادار، تیٚلہِ چھِو تُہۍ وفا شعار۔ سانٮ۪ن اسلافن ہٕنٛزِ کامیٲبی ہُنٛد راز چھُ، تِمو کٔروٕ یِہوٚے فکر منتقل پننِس مستقبلس کُن۔ تِم روٗدۍ توے کائناتس اندر سُرخرو، کامیاب تہٕ کامران۔ ابو بکر، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ اکھ گوٚو ابو بکر، بیٛاکھ گوٚو ابو بکرہ، یہِ چھُ بیٛاکھ صحابی رضی اللہ تعالیٰ عنہ۔ سنن نسائی کہِ حوالہٕ، أمِس اوس نیٚچُو، تٔمِس اوس ناو مسلم۔ یہِ اوس نیٚچوِس تُلان سۭتۍ، پتہٕ اوسُس انان مسجد منٛز۔ اسہِ تہِ تُلہِ بچہِ سۭتۍ۔ کوٚت نی؟ مٲنٛزِ رٲژ۔ اسہِ کوٚت نی بچہِ؟ یعنی شاپنگ کمپلیکس۔ یا دیُت بچن لۄکچارس منٛزٕے موبایل۔ تِمو گیُنٛد تتہِ گیمہٕ۔ کارٹوٗن ہیٚچھنٲے أسۍ پنٕنۍ بچہِ۔ کارٹوٗن گیم گِنٛدِو۔ تِمو دِژ نہٕ پتہٕ کارٹوٗن گیمے یوت ترجیح۔ از چھُ وۄنۍ آن لاین گیمبلنگ چلان، یتھ منٛز کٔشیٖرِ ہُنٛد نوجوان چھُ 70 لچھ رۄپیہِ ہاران۔ 32 لچھ رۄپیہِ ہاران۔ ابو بکر رضی اللہ عنہ، أمِس ٲس پتہ، بچپنس منٛز یُکُن بہٕ بچہِ پکناوان، بوٚڑ گٔژھِتھ پکہِ یہِ تٔتھۍ وتہِ۔ اسہِ ہیٚکہِ نہٕ پنٕنۍ بچہِ پانس سۭتۍ مسجد منٛز أنِتھ، معاف کٔرۍزیو مےٚ۔ حالانکہ حکم اوس کوٚرمُت محمد رسول اللہ۔ کٔژِ وٕہٕرۍ پٮ۪ٹھ؟ خاندر کٔرِتھ چھُ پتہٕ ونان ژٕ تہٕ بہٕ پننِس نیٚچوِس، بہٕ ونان پننِس نیٚچوِس، ژٕ ونان پننِس نیٚچوِس۔ ہتا، بہٕ ہا چھُس وۄنۍ أمِس نۄشہِ تھی منٛدچھان۔ ژٕ ہا چھُکھ خاندر کٔرِتھ تہِ 8 بجہِ وۄتھان، وۄنۍ ہا چھِ مےٚ مندچھ گژھان کٔمِس نِش؟ نۄشہِ نِش۔ قصوٗر چھُنہٕ بچہِ سٕے یوت کینٛہہ، قصوٗر چھُ اسہِ۔ ابو داؤدُک حدیث پاو بہٕ یادٕے یوت۔ پننہِ حجرے مبارکہٕ پٮ۪ٹھ اوس ارادٕ کٔرِتھ نیران محمد رسول اللہ۔ از پرناو بہٕ زیٖٹھ نماز۔ از پرناو بہٕ۔ کُس اوس ارادٕ کٔرِتھ یِوان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ إني لأقوم إلى الصلاة وأنا أريد أن أطول فيها۔ یُتھُے بہٕ نماز منٛز کھڑا گژھٕ یا کھڑا گوس، وۄنۍ کوٚر مےٚ ارادٕ، از پرناو بہٕ زیٖٹھ نماز۔ ارادٕ کرن وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے تکبیر تحریمہ أسۍ کران جناب نبی برحق صلی اللہ علیہ وسلم، یُتھُے پنٕنۍ دستِ مبارک ٲسۍ گنڈان نبی رحمت صلی اللہ علیہ وسلم، یُتھُے صف بندی کرنہٕ پتہٕ مسلمان تہِ ٲسۍ تکبیر تحریمہ کران، ماجہِ تہِ آسہٕ آسان، کورِ تہِ آسہٕ آسان مسجدِ اندر۔ فرماوان، قرأت ٲس شروع گژھان، فأسمع بكاء الصبي۔ گوشے مقدسن تام ٲس آواز واتان بچن ہٕنٛدِ ودنٕچ۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فأتجوز كراهية أن أشق أمه۔ فرماوان، بہٕ اوسُس نماز مختصر کران، نماز ژھوٚٹ کران، نماز سٮ۪ٹھاہ کم قرأتس منٛز پیش کران۔ امہِ موٗجوٗب مےٚ اوس باسان، ماجہِ تڑپایہِ بچہٕ سُنٛد ودُن، اگر مےٚ نماز زیٹھرٲو، موج گٔژھ نہٕ بے قرار گژھٕنۍ بچہٕ سٕنٛدِس ودنس پٮ۪ٹھ۔ مگر یہِ ماجہِ آسہٕ دۄد چٮ۪وان والٮ۪ن بچن تہٕ بچین انان کوٚت سۭتۍ؟ مسجد اندر۔ از چھا یہِ سونچ؟ مگر أسۍ چھِ پننہِ سونچہِ نِش دوٗر، أسۍ چھِ پننہِ منہج نِش دوٗر۔ میانیو عزیزو، میانیو شفیقو، یُتھُے ابو بکرہ، سٲری پٔرِو رضی اللہ تعالیٰ عنہ، فرماوان، مےٚ اوٚن بچہِ سۭتۍ لۄکچارس منٛزٕے مسجد شریفس اندر۔ مول تہِ مسجد اندر، نیٚچو تہِ مسجد اندر۔ ماہرین چھِ ونان، علماء چھِ ونان، سکالر چھِ ونان، یتھ مسجد منٛز نمازِ دوران تُہۍ بچن ہٕنٛدِ ودنٕچ آواز ٲسِو نہٕ وٕچھان، یتھ مسجد منٛز تُہۍ نمازِ دوران بچن ہُنٛد شور ٲسِو نہٕ وٕچھان، تُہۍ ٲسۍزیو لیکھِتھ نِوان، اتھ مسجد منٛز چھُ مستقبل مخدوش۔ اتھ مسجد منٛز کیٛاہ چھُ مستقبل مخدوش؟ مستقبل چھُنہٕ محفوظ اتھ مسجد اندر، یتھ مسجد منٛز نہٕ سانٮ۪ن نمازن دوران، سٲنِس درسس دوران، سٲنِس درسِ قرآنس دوران، درسِ حدیثس دوران سون مستقبل سۭتۍ آسہِ۔ حکم کریا محمد رسول اللہ صلی اللہ علیہ وسلم؟ کر کریان حکم؟ مٲلِس ماجہِ۔ ابو داود، مروا اولادکم بالصلاة وهم ابناء سبع سنین۔ اے میانہِ اُمت، یا پنُن اولاد أنۍزٮ۪ن سۭتۍ، پنٕنۍ کوٗر تہِ ہیٚکہِ ہن سۭتۍ أنِتھ، پنُن نیٚچوٗ تہِ ہیٚکہِ ہن سۭتۍ أنِتھ، موج انہِ پننہِ بچی سۭتۍ، مول انہِ پننِس بچس سۭتۍ۔ ییٚلہِ یہِ اولاد 7 وُہُر آسہِ، یہِ رٔٹۍزٮ۪ن پانس لرِ، أمِس ترِ فِکرِ، یتھ چھِ ونان تکبیرِ تحریمہ، امہِ پتہٕ چھُ گُلۍ زٕ گنڈٕنۍ، امہِ پتہٕ چھُ پرُن دعایہِ استفتاح، امہِ پتہٕ چھُ پرُن تعوذ تسمیہ، امہِ پتہٕ چھُ پرُن سورہ فاتحہ، امہِ پتہٕ چھُ پرُن بیٚیہِ تسمیہ، امہِ پتہٕ چھُ پرُن فاقرؤوا ما تیسر من القرآن، امہِ پتہٕ چھُ وسُن رکوعس، امہِ پتہٕ چھُ کرُن سجدٕ۔ 3 ؤرین دیُتُے ژےٚ تہٕ مےٚ کورس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ 3 ؤرین پانس لرِ بچی رٹین، پانس لرِ بچہِ رٹین، 3 وُہٕرۍ بعد آسہِ نہٕ یہِ بے نمٲز۔ مگر یاد تھاو مسلمان، گرس منٛز پنُن پان خاندار پیش کرن والیا، پنُن پان زیُٹھ پیش کرن والیا، واضربوهم علیہا وهم ابناء 10 سنین۔ پننِس بچس چھُے لاینُک اجازت، پننِس بچس چھُے ضرب دِنُک اجازت، پننِس بچس چھُے پنشمنٹ دِنُک اجازت۔ اگر نہٕ 10 وُہُر وٲتِتھ چٲنۍ کوٗر، اگر نہٕ 10 وُہُر وٲتِتھ میٲنۍ کوٗر، اگر نہٕ 10 وُہُر وٲتِتھ چون بچہِ، اگر نہٕ 10 وُہُر وٲتِتھ میون بچہِ نمازِ گُزار اوس، یہِ ووٚن نہٕ اسلامن۔ اگر نہٕ تٔمۍ A for apple, B for ball, C for cat, D for dog، بہٕ چھُس نہٕ تتھ انکارس، بہٕ چھُس نہٕ انکارس، ژٕ مہٕ سوزُن ہائی کلاس سکوٗلس، ہائی کلاس انسٹیٹیوٹس اندر مہٕ کر تٔمۍ سُنٛد ایڈمِشن۔ بہٕ چھُس نہٕ چون سائنٹسٹ بناونس خلاف، بہٕ چھُس نہٕ چون انجینئر تہٕ ڈاکٹر بناونس خلاف، مگر گۄڈٕ فرموو ژےٚ تہٕ مےٚ محمد رسول اللہ صلی اللہ علیہ وسلم، ڈاکٹر بناونہٕ برونٛٹھ، سائنٹسٹ بناونہٕ برونٛٹھ، انجینئر بناونہٕ برونٛٹھ بنٲوزٮ۪ن گۄڈٕ نمازِ گُزار۔ کیٛاہ بنٲوزٮ۪ن؟ نمازِ گُزار۔ اگر نہٕ 10 وُہُر وٲتِتھ بچن یا بچی نماز پٔر، ژےٚ چھُے سزا دِنُک اجازت آمُت اسلام کہِ طرفہٕ۔ مگر ژٕ تہٕ بہٕ چھِ پننہِ فکرِ تہٕ پننہِ منہج نِش سٮ۪ٹھاہ دوٗر۔ ابو بکرہ رضی اللہ تعالیٰ عنہ چھُ پننِس بچس انان مسجد منٛز سۭتۍ۔ یُتھُے نماز اوس مۄکلاوان ابو بکرہ رضی اللہ تعالیٰ عنہ، یہِ اوس دُعا منٛگان، اللهم إني أعوذ بك من الكفر والفقر وعذاب القبر۔ یہِ اوس پران نمازِ پتہٕ دُعا، اللهم إني أعوذ بك من الكفر والفقر وعذاب القبر۔ یُتھُے یہِ بچہِ أمِس سۭتۍ اوس، یہِ اوس مٲلِس لرِ آسان، أمِس تہِ گوٚو یہِ دُعا یاد، أمِس تہِ گوٚو دُعا لڑایہِ بغٲر۔ اللہ تعالیٰ دِیِن تُہنٛدِس یتھ دیندار آسنس مزید استحکام۔ یتھ علاقس منٛز چھُ خۄش گژھان انسان، یُتھ عظیم تعمیٖر چھُ۔ اللہ تعالیٰ کٔرنو اتھ بدل جنتس اندر تۄہہِ عالی شان تعمیٖر عطا۔ از چھُ آمُت سُہ تہِ یور کٔشیٖرِ اندر، ییٚمۍ یتھ علاقس اندر واریاہ خدمت چھِ کٔرمٕژ۔ شیرازی صٲب، اللہ تعالیٰ کٔرنس صحتِ کامل عطا، شفایہِ کامل عطا، شفایہِ عاجل عطا، سارنٕے تُہنٛدٮ۪ن تہٕ میانٮ۪ن بیمارن سان۔ اللہ تعالیٰ کٔرِن تٔمۍ سٕنٛدۍ خدمات تہِ پننہِ دربار قبوٗل۔ مگر ژٕ تہٕ بہٕ دِمو نظر، بہٕ تہِ چھُس خاندار گریُک، ژٕ تہِ چھُکھ خاندار گریُک۔ وۄنۍ وَنہٕ ہا بہٕ جمعہ چھُ، نتہٕ وَنہٕ ہا بہٕ اَتھٕ تُلِو تھوٚد۔ اَسہِ منٛز کُس ہیٚکہِ دعویٰ کٔرِتھ، مےٚ چھِ پننِس بچس تہٕ بچی پننہِ زندگی منٛز پننہِ زبٲنۍ کٔرمٕژ حصن المسلم یاد، اکھ دُعا کوٚرمُت یاد؟ کوٚرمُت چھا مےٚ پننہِ زندگی منٛز پننِس بچس اکھ دُعا یاد؟ کوٚرمُت چھا مےٚ پننِس بچس درسِ قرآنُک کردار عطا، درسِ حدیثُک کردار عطا؟ یُتھُے أمۍ سٕنٛدۍ بچن لوگ یہِ دُعا پرُن، ابو بکر رضی اللہ تعالیٰ عنہ گٔے الرٹ۔ دوٚپُن، بچن کوٚر دُعا یاد۔ یُتھُے بچن دُعا کوٚر یاد، مول گوٚو بچس کُن مُخٲطِب۔ اے بنی، اے میانہِ گوٚبرا، عمن اخذت هذا، ژےٚ کتہِ ژٕ اوٚنُتھ یہِ دُعا، ژےٚ کوٚرُتھ یہِ یاد، ژےٚ کتہِ ژٕ اوٚنُتھ یہِ دُعا؟ قلت عنك، ابا جان، مےٚ وُچھُکھ ژٕ پران۔ ییٚلہِ ژٕ وُچھُکھ مےٚ پران، مےٚ کوٚر مول پران پران یہِ دُعا یاد۔ مگر أمِس اوس منہج سمجھاوُن پنُن بچہِ۔ دوٚپُن، ییٚلہِ یہِ پگاہ یہِ دُعا پرِ، أمِس پرٛژھن پنٕنۍ شاگرد، یہِ دُعا کتہِ اوٚنُتھ ژےٚ؟ یہِ دپٮ۪کھ، مےٚ چھُ پننِس مٲلِس نِش یہِ دُعا بوٗزمُت۔ أمِس گژھِ منہجس منٛز کمزوری۔ پتہٕ ووٚتھُس مول، دوٚپنس، ول بہٕ ونے، یہِ دُعا کیازِ چھُ چون مول پرٛٮ۪تھ نٮ۪مازِ پتہٕ پران؟ ولہٕ امہِ سند کری بیان مول۔ تتہِ اوس مول کران بچس حدیثٕچ سند بیان۔ اسہِ تہِ کٔر پننِس نیٚچوِس سند بیان۔ کمِچ؟ بہٕ چھُس فلٲنۍ خاندانُک، یِم یِم پِتٕرۍ چھِ، مےٚ شیہلی تیٚلہِ لڑ، ییٚلہِ یِمن بدلہٕ ہٮ۪کھ۔ ییٚلہِ یِمو چھے مےٚ ستٲومٕژ، توٚتام شیہلی نہٕ مےٚ لڑ قبرِ کینٛہہ، یوٚتام نہٕ یِمن بدلہٕ۔ اسہِ تہِ کٔر سند پیش پننِس اولادس۔ کمِچ؟ پننہِ جہالتٕچ، پننہِ تکبرٕچ، پننہِ گمنڈٕچ۔ سٲنۍ خاندانن چھے نہٕ ییٚتہِ کٲنٛسے مونمُت، لہذا ژٕ تہِ تھٲیزِ پنٕنۍ گونٛژھ برابر، ژٕ تہِ تھٲیزِ پنٕنۍ گونٛژھ برابر۔ میانیو عزیزو، ابو بکرہ چھُ پننِس گوٚبرس ونان، ان رسول اللہ صلی اللہ علیہ وسلم کان یقولہن فی دبر الصلاۃ۔ میانہِ گوٚبرو، دیٖن چھُے نہٕ چٲنِس مٲلۍ سٕنٛدِ وننُک ناو۔ یہِ دُعا کوٚرُے مےٚ امہِ موٗجوٗب نٮ۪مازو پتہٕ پیش۔ یہِ دُعا اوسُے پرٛٮ۪تھ نٮ۪مازِ پتہٕ پران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر اسہِ تہِ چھُ کامیاب گژھُن، تیٚلہِ چھُ رۄب دپان، تیٚلہِ کٔرِو یِمنٕے پننٮ۪ن اسلافن ہُنٛد یہِ منہج قبوٗل۔ اوے چھُ اہل حدیثس شرف۔ اہل حدیث چھُنہٕ ونان صرف کتاب و سنتٕے یوت کینٛہہ۔ اہل الحدیث چھُنہٕ ونان قرآن و سنتٕے یوت کینٛہہ۔ یُس یُتُے ونہِ، یہِ چھِ اَڑلیٚج دعوت۔ أسۍ چھِ ونان کتاب و سنت علی منہج سلف، کتاب و سنت علی منہج۔ أسۍ چھِ کتاب و سنت اپناوان، عملاوان، پھٔہلاوان، یِتھ پٲٹھۍ یہِ عملو پھٔہلو سانیو اسلافو۔ رۄب دپان، وَيَتَّبِعْ غَيْرَ سَبِيلِ الْمُؤْمِنِينَ۔ یِم لوٗکھ یِمن صحابن ہٕنٛز وتھ ترٲیِتھ بیٚیہِ کٲنٛسہِ ہٕنٛز وتھ رٹن، دپن، قال فلان، قال فلان، قال فلان۔ رۄب فرماوان، نُوَلِّهِ مَا تَوَلَّىٰ۔ بہٕ چھُس تِمن تُکنُے دکہٕ دِوان، یُکُن تِم پکان چھِ۔ از چھِ أڑۍ پکان، تِم چھِ درٲمٕتۍ جماعت المسلمین، أڑۍ چھِ غامدی فکرِ ہٕنٛدۍ شکار، أڑۍ چھِ علی مرزا سٕنٛدِ فکرِ ہٕنٛدۍ شکار، أڑۍ چھِ بیٚین بیٚین ہٕنٛدِ فکرِ ہٕنٛدۍ شکار۔ چانہِ خٲطرٕ نہ چھُ غامدی فکر، نہ چھِ چانہِ خٲطرٕ علی مرزٲیی فکر، نہ چھِ چانہِ خٲطرٕ جماعت المسلمینٕچ فکر، نہ چھِ چانہِ تہٕ میانہِ خٲطرٕ بیٚیہِ کٲنٛسہِ ہٕنٛز فکر۔ چانہِ تہٕ میانہِ خٲطرٕ چھُ رب العالمین سُنٛد فرمان، رسول اکرم صلی اللہ علیہ وسلم سُنٛد فرمان، تمے منہج تہٕ تمے سونچہِ، یِتھ پٲٹھۍ یہِ صحابو سمجھ رضوان اللہ تعالیٰ علیہم اجمعین۔ رب فرماوان، اگر نہٕ یہِ آلو تُہۍ مٲنِو، تیٚلہِ تھٲیزیو یاد، نولیہ ما تولیٰ، بہٕ چھُس تِمن تُکنُے دکہٕ دِوان، یُکُن تِم پکان چھِ، ٲخٕر کار چھُ تِہُنٛد ٹھِکان، ونصلہ جہنم، تِمن چھُ اللہ تعالیٰ جہنم رسید کرن وول، وساءت مصیرا، یہِ جہنم چھُ بُرٕ ٹھِکان۔ اگر امہِ نِش چھُ بچُن، تیٚلہِ رٔٹِو کتاب سنت علی منہج السلف۔